السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، الصلاة والسلام على سيد الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه وسلم تسليما كثيرا كثيرا، أما بعد. قال الله تعالى بعد أعوذ بالله من الشيطان الرجيم. والفجر وليال عشر. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نعوذ بك من همزات الشياطين. اللهم إنا نسألك علما نافعا وعملا متقبلا. اللهم أعز الإسلام والمسلمين وذلل الكفر والكافرين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. دیٖنس گٔمٕتۍ چھِ بٕتھِ پھِرٕنۍ کم کم جوان خۄدایا۔ دیٖنس گٔمٕتۍ چھِ بٕتھِ پھِرٕنۍ کم کم جوان خۄدایا۔ کورٮ۪ن چھُ پردٕ باسان بارے گِران خۄدایا۔ کورٮ۪ن چھُ پردٕ باسان بارے گِران خۄدایا۔ دیٖنس گٔمٕتۍ چھِ بٕتھِ پھِرٕنۍ کم کم جوان خۄدایا۔ نہ نماز نہ روزدٲری، کُفرس چھِ آبیٲری۔ نہ نماز نہ روزدٲری، کُفرس چھِ آبیٲری۔ بٔڑۍ بٔڑۍ کران چھِ سٲری، نِکۍ نِکۍ ہیٚچھان خۄدایا۔ کورٮ۪ن چھُ پردٕ باسان بارے گِران خۄدایا۔ دیٖنس گٔمٕتۍ چھِ بٕتھِ پھِرٕنۍ کم کم جوان خدایا۔ صبحس رٹان مسلمان، ترٛہوے سپار کۄچھِ منٛز۔ صبحس رٹان مسلمان، ترٛہوے سپار کۄچھِ منٛز۔ ایمان رُس چھُ افسوس شامس شۄنٛگان خدایا۔ ایمان رُس چھُ افسوس شامس شۄنٛگان خدایا۔ کورٮ۪ن چھُ پردٕ باسان بارے گِران خدایا۔ دیٖنس گٔمٕتۍ چھِ بٕتھِ پھِرٕنۍ کم کم جوان خدایا۔ سٲری تعریٖف اللہ تعالیٰ سٕنٛدِ خٲطرٕ، ییٚمۍ اللہ تعالیٰ ہن اَسہِ توفیٖق کوٚر عطا، طویٖل مُدت گُزرنہٕ پتہٕ کٔرِن أسۍ بیٚیہِ پننِس گرس اندر جمع۔ اللہ تعالیٰ کٔرِن یہِ جمع گژھُن پننِس دربارس اندر قبوٗل۔ درود تہٕ سلام ٲسِن حضرت محمد رسول اللہ صلی اللہ علیہ وسلم، یِم سٲنۍ رہبر، معلم، ٲخری پیغمبر، بشیر و نذیر، رؤوف تہٕ رحیم، خاتم النبیین تہٕ رحمت للعالمین صلی اللہ علیہ وسلم۔ اللهم صل وسلم على نبينا محمد وعلى آله وأصحابه أجمعين۔ حمد و ثنا تہٕ درود و سلام پتہٕ، اسلٲمی ؤریُک ٲخری رٮ۪تھ۔ اسلٲمی ؤریُک گۄڈٕنیُک رٮ۪تھ کُس چھُ؟ محرم۔ اسلٲمی ؤریُک ٲخری رٮ۪تھ چھُ ماہ ذی الحجہ۔ امہِ برونٛہہ یُس رٮ۪تھ اوس چلان، ذوالقعدہ، وۄنۍ چھُ ذی الحجہ۔ ماہ ذی الحجہس اندر چھُ حجاج کرام حجُک فریضہٕ دِوان انجام۔ اللہ تعالیٰ تھٲیِن تِمن سارنٕے سلامت، تہٕ بیٚیہِ یُس فریضہٕ تِم ادا کرنہِ چھِ گٔمٕتۍ، اللہ تعالیٰ کٔرنکھ سُہ قبوٗل۔ یہِ چھُ اسلٲمی کیلنڈرُک ٲخری رٮ۪تھ، اسلٲمی ؤریُک ٲخری رٮ۪تھ۔ یہِ چھُ حجُک رٮ۪تھ۔ یتھ رٮ۪تس اندر چھِ حجاج کرام دُنہِکیو مختلف اطراف و اکنافو پٮ۪ٹھ مسجد حرم واتان اور تمہِ پتہٕ چھِ حجُک فریضہٕ انجام دِوان۔ اللہ تعالیٰ گٲرِن اسہِ تہِ تور تہٕ اللہ تعالیٰ کرنٲیِن اسہِ تہِ حرمینن ہٕنٛز زیارت۔ آمین یا رب العالمین۔ یِم ماہ ذی الحجہٕکۍ یِم گۄڈٕنِکۍ 10 دۄہ چھِنہ، یِمن 10 دۄہن ہٕنٛز فضیلت چھِ قرآن سۭتۍ تہِ ثٲبت تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛدیو احادیثو سۭتۍ تہِ چھِ یِمن ہٕنٛز فضیلت ثٲبت۔ مےٚ زون مُنٲسِب، چوٗنٛکہِ ماجہِ ہمشیر چھِ امہِ حوالہٕ واریاہ زیادٕ، یِم چھِنہٕ مانوٗس آسان چوٗنٛکہِ قرآن و سُنت کیو تعلیٖمو سۭتۍ کینٛہہ، تہٕ یِمن چھَنہٕ امہِ حوالہٕ زیادٕ نالیج آسان کینٛہہ، یِمن چھُنہٕ امہِ حوالہٕ علم زیادٕ آسان کینٛہہ۔ مےٚ سمجھ مُنٲسِب کہِ تۄہہِ ونہو أسۍ آزٕ یِمن گۄڈٕنِکٮ۪ن 10 دۄہن ہٕنٛز فضیلت کۭژاہ زیادٕ چھِ۔ یتھ رٮ۪تس اندر یِم گۄڈٕنِکۍ 10 دۄہ چھِ، یعنی اسلٲمی کیلنڈر کہِ ٲخری رٮ۪تٕکۍ ماہ ذی الحجہٕکۍ گۄڈٕنِکۍ 10 دۄہ، یِمن کۭژاہ فضیلت چھِ۔ سورہ فجر ییٚلہِ تُہۍ قرآن مجیدُک پٔرِو، اللہ تعالیٰ چھُ فرماوان، اعوذ باللہ من الشیطان الرجیم، والفجر ولیال عشر۔ اللہ تعالیٰ چھُ فجرُک قسم کھٮ۪وان، منٛزٕ چھُ اللہ تعالیٰ زمانُک قسم کھٮ۪وان، والعصر۔ منٛزٕ چھُ اللہ تعالیٰ باقٕے مخلوٗقن ہُنٛد قسم کھٮ۪وان، والنازعات غرقا، والناشطات نشطا، والسابحات سبحا، فالسابقات سبقا، فالمدبرات امرا۔ اللہ تعالیٰ چھُ فرشتن ہُنٛد قسم کھٮ۪وان، والشمس وضحاها، والقمر اذا تلاها۔ اللہ تعالیٰ چھُ کمیُک قسم کھٮ۪وان؟ منٛزٕ چھُ اللہ تعالیٰ آفتابُک قسم کھٮ۪وان، منٛزٕ چھُ اللہ تعالیٰ زوٗنہِ ہُنٛد تہِ قسم کھٮ۪وان۔ اللہ تعالیٰ ہس چھُ اختیار، تِکیٛازِ سُہ چھُ خالق پرٛٮ۪تھ کُنہِ چیٖزُک۔ خالق گوٚو کریٹر، ییٚمۍ کانٛہہ چیٖز پٲدٕ کوٚرمُت آسہِ۔ یہِ کائنات کٔمۍ کٔر پٲدٕ؟ اللہ تعالیٰ۔ اکھ گوٚو دُنیا، بیٛاکھ گوٚو کائنات۔ لفظ کائنات چھُ بڑٕ وسیع۔ کائناتس منٛز چھُ زٔمیٖن تہِ یِوان اور زٔمیٖنس سۭتۍ سۭتۍ چھُ آسمان تہِ یِوان۔ اتھ اندر چھِ آسمانس اندر پتہٕ مختلف گلیکسیز وغیرہ، تِم سٲری چھِ اتھ کائناتس اندر جمع سپدان۔ اللہ تعالیٰ ییٚتہِ دُنیہُک مٲلِک چھُ، تتہِ چھُ تمام کائناتُک سُہ مٲلِک۔ ییٚتہِ سُہ دُنیہُک خالق چھُ، تتہِ چھُ تمام کائناتُک سُہ اللہ تعالیٰ خالق۔ خالقس چھُ اختیار، پٲدٕ کرن وٲلِس چھُ اختیار، سُہ ہیٚکہِ کُنیُک تہِ قسم کھٮ۪تھ۔ یِم سٲنۍ اسلاف ٲسۍ، ییٚلہِ قرآنِ مجیدس منٛز کُنہِ جایہِ تِم وٕچھان ٲسۍ نا، اللہ تعالیٰ ہن چھُ قسم کھیوٚمُت، تِم ٲسۍ ودان۔ قرآن اوس تِمن پٮ۪ٹھ زبردست اثر انداز۔ آز چھِ أسۍ قرآن بوزان، مگر سُہ تاثیر چھِنہٕ أسۍ قرآن تل حٲصِل کران۔ قرآن چھِ أسۍ پران تہِ، سُہ تاثیر یُس سانٮ۪ن اسلافن اوس قرآن پٔرِتھ حٲصِل گژھان، سُہ تاثیر چھُنہٕ اَسہِ حٲصِل گژھان۔ تِم ییٚلہِ وٕچھان ٲسۍ نا، اللہ تعالیٰ ہن چھُ کُنہِ جایہِ قسم کھیوٚمُت، والعصر، والفجر، والشمس وضحاها، تِم ٲسۍ ودان۔ تۄہہِ چھو پتہ کیازِ ٲسۍ ودان؟ تِم ٲسۍ دپان، أسۍ کۭتیاہ نابکار چھِ۔ اللہ تعالیٰ ہس پیوٚو اَسہِ سمجھاونہٕ خٲطرٕ قسم ہاوُن۔ أسۍ کۭتیاہ نابکار چھِ، اللہ تعالیٰ چھُ اَسہِ سمجھاونہٕ خٲطرٕ کیٛاہ ہاوان؟ قسم۔ کۭتیاہ کم عقل چھِ أسۍ، کۭتیاہ کمزور چھِ أسۍ۔ اللہ تعالیٰ ہس چھِ أسۍ سمجھاونہٕ خٲطرٕ رۄبس پٮ۪وان قسم ہاوُن۔ ہے، مےٚ چھُ زمانُک قسم۔ نتہٕ اوس اللہ تعالیٰ سُنٛد وننُے کٲفی، اگر نہٕ رۄب قسم تہِ ہاوِ ہے۔ اللہ تعالیٰ چھُ یتھ منٛز فجرُک قسم کھٮ۪وان۔ رۄب ہیٚکہِ مخلوٗق اندر کُنہِ تہِ چیٖزُک قسم، مگر اسہِ چھُنہٕ اختیار کینٛہہ۔ أسۍ کیٛاہ ہاوو اللہ تعالیٰ سٕنٛدِ قسمہٕ ورٲے بدل کٲنٛسہِ ہُنٛد قسم؟ أسۍ چھِ منٛزٕ ہاوان شُرٮ۪ن ہٕنٛز دٕرٕے، منٛزٕ ہاوان فلٲنۍ چیٖزٕچ دٕرٕے، منٛزٕ ہاوان ماجہِ ہٕنٛز دٕرٕے، منٛزٕ ہاوان ابا جانٕنۍ دٕرٕے۔ منع کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، فقد اشرک۔ یہِ تہِ چھُ شرک، اگر أسۍ اللہ تعالیٰ ہس ورٲے بدل کٲنٛسہِ ہُنٛد قسم، رۄب سُنٛد قسم تہِ کر آسو أسۍ ہاوان؟ ییٚمہِ ساتہٕ أسۍ پننِس قولس منٛز آسو پٔزۍ آسان۔ اور ییٚمہِ ساتہٕ ضروٗرت آسہِ پٮ۪وان قسم ہاونٕچ، تیٚلہِ گژھو اللہ تعالیٰ سُنٛد قسم ہاوٕنۍ۔ عام حالاتن منٛز گژھو أسۍ قسم ہاونس پرہیز کرٕنۍ۔ والفجر، رۄب دپان، مےٚ چھُ فجرُک قسم، ولیال عشر، بیٚیہِ چھُم 10 رٲژن ہُنٛد قسم۔ اکثر مفسرین چھِ امہِ کِس شرحس منٛز کران بیان، امہِ کِس تفسیرس منٛز کران بیان، دپان، رۄب یُس اتٮ۪ن 10 رٲژن ہُنٛد قسم چھُ کھٮ۪وان، یِم چھِ یِمے ماہِ ذی الحجہٕچ 10 رٲژ، گۄڈنِچے 10 رٲژ۔ یِمن ہُنٛد چھُ اللہ تعالیٰ کیٛاہ ہاوان؟ قسم۔ ییٚلہِ اللہ تعالیٰ یِمن 10 رٲژن ہُنٛد قسم ہایہِ، امہِ تل گژھِ اَسہِ پانے انداز گژھُن کہِ یِم 10 دۄہ تہٕ یِم 10 رٲژ کۭژاہ زیادٕ افضل چھِ۔ نمبر 1۔ نمبر 2، ماہِ ذی الحجہٕکۍ یِم 10 دۄہ کۭتیاہ فضیلت وٲلۍ چھِ۔ یِمے چھِ تِم 10 دۄہ یِمن 10 دۄہن اندر حجٕکۍ تمام فرٲیض چھِ ادا سپدان۔ حج چھُ یِمنٕے 10 دۄہن منٛز مکمل گژھان۔ اور اللہ تعالیٰ چھُ قرآنِ کریٖمس منٛز فرماوان سورہ کوثرس منٛز، "انا اعطیناک الکوثر فصل لربک وانحر ان شانئک هو الابتر۔" تُہۍ پٔرِو پس پننِس رۄبہٕ سٕنٛدِ خٲطرٕ نماز تہٕ بیٚیہِ کٔرِو قۄربٲنی۔ یِم سارے عملہٕ چھِ یِمنٕے 10 دۄہن منٛز، چھِنہ سپدان؟ حجٕکۍ تمام فرٲیض چھِ یِمنٕے 10 دۄہن منٛز ادا سپدان۔ نمبر 3، یِمے 10 دۄہ چھِ تِم، یِمن اندر اللہ تعالیٰ ہن یہِ دیٖن کوٚر مکمل محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ یوم عرفہ اوس، یعنی عرفُک دۄہ اوس۔ اللہ تعالیٰ ہن کٔر ییٚمہِ دیٖن کہِ تکمیٖل آسنٕچ آیت نٲزِل۔ رۄبن ووٚن، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ آیہِ یہِ آیت یوم عرفہ کہِ دۄہ نٲزِل کرنہٕ۔ آیتُک معنی، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" اے محمد صلی اللہ علیہ وسلم، از کوٚر مےٚ تُہُنٛد دیٖن مُکمل تُہنٛدِ خٲطرٕ، بیٚیہِ کٔرٕم پنٕنۍ نعمت پوٗرٕ تۄہہِ پٮ۪ٹھ، بیٚیہِ سپدیوس بہٕ رٲضۍ دیٖنِ اسلام تُہُنٛد دیٖن آسنس پٮ۪ٹھ۔ گوٚو، یِمنٕے 10 دۄہن اندر چھُ یہِ دیٖن تہِ مُکمل گوٚمُت۔ یومِ عرفہس پٮ۪ٹھ چھِ ییٚمہِ دیٖن کہِ تکمیٖلٕچ آیت اللہ تعالیٰ ہن نٲزِل کٔرمٕژ۔ ترٛےٚ چیٖز کٔرۍ مےٚ بیان۔ قرآن سۭتۍ چھِ یِم ترٛےٚ دلٲیِل۔ نمبر 1، رۄب چھُ یِمن 10 دۄہن ہٕنٛدٮ۪ن رٲژن ہُنٛد قسم ہاوان۔ نمبر 2، فصل لربک وانحر۔ رۄب چھُ یہِ ؤنِتھ فرماوان کہِ پس پٔرِو اللہ تعالیٰ سٕنٛدِ خٲطرٕ نٮ۪ماز، بیٚیہِ کٔرِو قۄربٲنی۔ سۄ چھِنہ یِمنٕے أسۍ ایامن اندر کران۔ نمبر 3، یِمے چھِ تِم 10 دۄہ، یومِ عرفہس پٮ۪ٹھ کوٚر اللہ تعالیٰ ہن یہِ دیٖن مُکمل محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ امہِ تل ترِ اَسہِ فکرِ، یِم 10 دۄہ کۭتیاہ زیادٕ فضیلت وٲلۍ چھِ۔ وۄنۍ وٕچھو أسۍ احادیثن اندر کیٛاہ چھُ یِمن 10 دۄہن متعلق آمُت وننہٕ۔ فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، افضل ایام الدنیا۔ دُنیہکیو تمام ایامو اندر، دۄہو اندر چھِ یِم 10 دۄہ افضل۔ کٕم 10 دۄہ؟ ماہِ ذی الحجہٕکۍ گۄڈنِکۍ 10 دۄہ۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، یِم 10 دۄہ چھِ ایامِ دُنیا اندر افضل۔ یِتھے پٲٹھۍ فرمووُکھ بیٚیِس أکِس حدیثس اندر، ما من ایام العمل الصالح فیہا احب الی اللہ۔ یس عمل صالح تُہۍ یِمن 10 دۄہن اندر چھِو کران، اللہ تعالیٰ ہس چھَنہٕ بیٚیہِ کانٛہہ عمل تیٖژاہ ٹٲٹھ، ییٖژاہ سۄ عمل چھَس ٹٲٹھ، یۄس تُہۍ یِمن 10 دۄہن منٛز چھِو کران۔ یۄس تُہۍ عمل صالح یِمن 10 دۄہن منٛز کٔرِو، تیٖژاہ چھَنہٕ اللہ تعالیٰ ہس کٕہٕنۍ عمل ٹٲٹھ، ییٖژاہ سۄ چھِ اللہ تعالیٰ ہس ٹٲٹھ۔ صحابو کوٚر عرض، اے محمد صلی اللہ علیہ وسلم، اگر کانٛہہ شخص آسہِ جہاد فی سبیل اللہ خٲطرٕ درٛامُت، جہاد کۭژاہ عظیٖم عمل چھِ۔ انسان چھُ پنُن زُو اللہ تعالیٰ سٕنٛدِ خٲطرٕ نِچھاور کران۔ صحابو کوٚر عرض، ولا الجہاد فی سبیل اللہ، اگر کانٛہہ شخص آسہِ جہاد فی سبیل اللہ خٲطرٕ درٛامُت، سۄ عمل تہِ چھَنہٕ تیٖژاہ اللہ تعالیٰ ہس پسنٛد، ییٖژاہ سۄ عمل پسنٛد یۄس یِمن 10 دۄہن منٛز کرنہٕ چھِ یِوان۔ نبی صلی اللہ علیہ وسلم فرمووُکھ، ولا الجہاد فی سبیل اللہ، جہاد تہِ چھُنہٕ اللہ تعالیٰ ہس تیوٗت ٹوٹھ، ییٖژاہ ٹٲٹھ اللہ تعالیٰ ہس سۄ عمل یۄس یِمن 10 دۄہن منٛز کرنہٕ چھِ یِوان۔ ہاں، پتہٕ فرمووُکھ نبی صلی اللہ علیہ وسلم، فرمووُکھ، اگر کانٛہہ شخص پنُن جان تہٕ پنُن مال ہٮ۪تھ نیرِ میدانِ جہادس منٛز، نہ یی مال ہٮ۪تھ واپس، نہ یی زُو ہٮ۪تھ واپس، تیٚلہِ چھِ الگ کتھ۔ امہِ تل ترِ تۄہہِ فکرِ، سُہ کۭژاہ قۄربٲنی دِیہِ۔ سُہ کرِ پنُن زُو تہِ قۄربان، پنُن مال تہِ قۄربان، واپس یی نہٕ۔ سُہ عمل ما ہٮ۪کون یِمن 10 دۄہن ہٕنٛدٮ۪ن عملن سۭتۍ کمپیئر؟ تتھ چھُ کمپیرزنُک کانٛہہ سوال پٲدٕ سپدان۔ باقی عمل ہیٚکہِ نہٕ کٕہٕنۍ یِمن 10 دۄہن ہٕنٛدٮ۪ن عملن وٲتِتھ۔ یہِ فرموو رسول اللہ صلی اللہ علیہ وسلم۔ یِمے چھِ تِم 10 دۄہ۔ حدیثن اندر کوٚر بیان رسول اکرم صلی اللہ علیہ وسلم، صحیح مسلمُک چھُ حدیث، فرمووُکھ، عام دۄہن نسبت چھِ جہنم منٛز آزٲدی ساروی کھۄتہٕ زیادٕ اللہ تعالیٰ یِمنٕے 10 دۄہن منٛز جہنمس منٛز آزاد کران جہنمی۔ عام دۄہن نسبت چھِ ساروی کھۄتہٕ زیادٕ جہنم منٛز آزاد یِوان کرنہٕ یِمنٕے 10 دۄہن منٛز۔ بالخصوص عرفہٕ کہِ دۄہ چھُ اللہ تعالیٰ جہنم نِش لوٗکن آزٲدی بخشان۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ما من یوم اکثر من ان یعتق اللہ فیہ عبدا من النار من یوم عرفہ۔ معنی چھُ امہِ حدیثُک، کٕہٕنۍ دۄہ چھُنہٕ سُہ عرفس مقابل، ییٚلہِ اللہ تعالیٰ عرفہٕ کہِ دۄہ جہنمین چھُ جہنم منٛز آزاد، یعنی اتھ دۄہس مقابل چھُنہٕ کٕہٕنۍ دۄہ سُہ، ییٖتیٛاہ امہِ دۄہ چھُ اللہ تعالیٰ جہنم منٛز آزاد جہنمین کران، تیٖتیٛاہ چھِنہٕ کُنے دۄہ کرنہٕ، تیٖتیٛاہ چھِنہٕ کُنے دۄہ کرنہٕ یِوان۔ تہٕ یہِ تہِ چھِ یِمن 10 دۄہن فضیلت۔ اللہ تعالیٰ چھُ یومِ عرفہس پٮ۪ٹھ جہنمین جہنم نِش آزاد کران۔ کثیر تعدادس منٛز چھِ جہنمی جہنم منٛز آزاد یِوان کرنہٕ۔ اور اَسہِ چھِ پننٮ۪ن عملن پٮ۪ٹھ نظر۔ اگر اَسہِ پٮ۪ٹھ موت وُنہِ سپدِ واقع، اگر اَسہِ پٮ۪ٹھ موت سپدِ واقع، اللہ تعالیٰ دِیِن طویل عمر، زیٖٹھ عمر، مگر فرما بردٲری ہٕنٛز عمر دِیِن اللہ تعالیٰ۔ موت چھُنہٕ اَسہِ نِش دوٗر تہِ کینٛہہ۔ موت چھا اَسہِ نِش دوٗر؟ موت چھُنہٕ اَسہِ نِش دوٗر کینٛہہ۔ کُنہِ تہِ ساتہٕ ہیٚکہِ اَسہِ بُلاوٕ یِتھ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ کُنہِ تہِ ساتہٕ پیٚیہِ اَسہِ یہِ جان اللہ تعالیٰ ہَس حوالہٕ کَرٕنۍ۔ کُلُّ نَفْسٍ ذَائِقَةُ الْمَوْتِ۔ پرٛٮ۪تھ أکِس مُتنفسس چھُ موتُک ذائقہٕ چیوٚن۔ أَيْنَمَا تَكُونُوا يُدْرِككُّمُ الْمَوْتُ وَلَوْ كُنْتُمْ فِي بُرُوجٍ مُشَيَّدَةٍ۔ اے اِنسانا، ژٕ کوٚت ژَلکھ؟ یوٚت گژھکھ، موت چھُے ژےٚ سۭتۍ سۭتۍ۔ اگر مضبوٗط قلعن منٛز کھٔتِتھ بیٚہکھ، یہِ موت ترٛاوٕے نہٕ یَلہٕ۔ موت چھُ اَسہِ زاگان أکِس أکِس۔ مگر أسۍ کرو اللہ تعالیٰ ہَس دُعا، اللہ تعالیٰ دِیِن اَسہِ طویل عمر، تاکہِ أسۍ کرو پنٕنۍ عمر دیٖن کٮ۪ن کامٮ۪ن منٛز صرف، برکت واجِنۍ عمر دِیِن اللہ تعالیٰ۔ تتھ عمرِ اندر گٔژھۍ أسۍ اللہ تعالیٰ سٕنٛز فرما بردٲری۔ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛز فرما بردٲری کرو، تیٚلہِ چھُ زٔمیٖنُک پیٚٹھِم تہہ سانہِ خٲطرٕ بہتر۔ اگر اَسہِ رۄبہٕ سٕنٛز نافرمٲنی کٔر، معصیت کٔر، تیٚلہِ چھُ زٔمیٖنُک بٔنِم حصہٕ سانہِ خٲطرٕ بہتر۔ بہٕ اوسُس عرض کران، اگر اَسہِ منٛز کٲنٛسہِ پیٚیہِ وُنۍ موتس سۭتۍ مُلاقات کرُن، کُس ہیٚکہِ اَسہِ منٛز یہِ گارنٹی دِتھ، پننہِ عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھِ سُہ جنتس؟ اَسہِ چھا تیٖژاہ عمل أسۍ گژھو جنتس؟ جنت ما چھُ تیوٗت سستہٕ، یوٗتاہ اَسہِ سمجھمُت چھُ، یہِ چھُ ژۄچہِ ؤڑِس شاید میلان۔ جنت چھُنہٕ تیوٗت سستہٕ کینٛہہ، ژۄچہِ ؤڑِس میلہِ جنت۔ جنت خٲطرٕ چھِ واریاہ محنت پٮ۪وان أکِس اِنسانس کرٕنۍ۔ اَمہِ خٲطرٕ چھُ مال، جان پٮ۪وان اللہ تعالیٰ سٕنٛدِ خٲطرٕ فنا کرُن۔ إِنَّ اللَّهَ اشْتَرَىٰ مِنَ الْمُؤْمِنِينَ أَنفُسَهُمْ وَأَمْوَالَهُمْ بِأَنَّ لَهُمُ الْجَنَّةَ۔ رب العالمینن ہیٚتۍ مومنینن ہٕنٛدۍ مال، بیٚیہِ ہیوٚتُن مومنینن ہٕنٛدۍ جان مٔلۍ جنت کے عوض۔ اللہ تعالیٰ دِیِن اَسہِ سُہ جنت۔ کُس ہیٚکہِ اَسہِ منٛز یہِ دعویٰ کٔرِتھ، اگر سُہ مَرِ وُنۍ، عملہِ ہٕنٛدِس بُنیادس پٮ۪ٹھ گژھِ سُہ جنتس؟ تٔمِس چھِ تیٖژ عمل، سُہ گژھِ جنتس۔ اَسہِ چھا سۄ عمل؟ أسۍ چھِ گۄناہو سۭتۍ بٔرِتھ سٲری۔ برابر تالہِ پٮ۪ٹھ کھۄرٕ نۄٹھن تام چھِ أسۍ گۄنہٕے گۄناہ۔ مگر وۄنۍ گوٚو، اَسہِ چھِ اللہ تعالیٰ سٕنٛدِ رحمتٕچ اُمید۔ اَسہِ چھُ یہِ معلوٗم، اللہ تعالیٰ سٕنٛز رحمت چھِ تٔمۍ سٕنٛدِس غضبس پٮ۪ٹھ سبقت پٮ۪وان۔ رب العالمین چھُ رحمان، سُہ چھُ رحیٖم۔ سُہ چھُ دُنیاہس منٛز مہربان پننٮ۪ن بندن پٮ۪ٹھ، اور آخرتس منٛز آسہِ سُہ پننٮ۪ن بندن پٮ۪ٹھ رحم کرن وول، بیٚیہِ آسہِ پننٮ۪ن بندن معاف، سُہ آسہِ پننٮ۪ن بندن معاف کرن وول۔ محمد رسول اللہ صلی اللہ علیہ وسلم وُچھ اکہِ دۄہ خاتوٗن، صحابہ ٲسۍ سۭتۍ، یہِ خاتوٗن ٲس چوٗلس یعنی دانس ٲس یہِ ترُشہِ شیران، لٔکٕر ٲس یہِ دانس منٛز شیران تہٕ زالان۔ أمِس اوس لرِ پنُن بچہِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو صحابن، کیٛاہ یہِ خاتوٗن کریا پسند أمِس بچس شیریا دانس؟ صحابو کوٚر عرض، ہرگز نہٕ، أمِس ماجہِ چھُ أمِس پننِس اولادس سۭتۍ سٮ۪ٹھاہ محبت آسان، سُہ محبت دی نہٕ أمِس ہرگز تہِ ییٚمہِ کتھِ ہُنٛد اجازت، یہِ کیٛاہ تُلہِ پننِس بچس ترٛاوٮ۪س نارس منٛز۔ نبی صلی اللہ علیہ وسلم فرمو صحابن، اللہ تعالیٰ چھُ امہِ کھۄتہٕ زیادٕ پننٮ۪ن بندن سۭتۍ محبت کران۔ ییٚلہِ نہٕ موج کرِ پسند أمۍ سُنٛد اولاد گوٚژھ نارس منٛز دزُن، تیٚلہِ کتہِ کرِ اللہ تعالیٰ پسند اللہ تعالیٰ سُنٛد بندٕ گوٚژھ نارس منٛز دزُن؟ اللہ تعالیٰ چھُ پننٮ۪ن بندن سۭتۍ محبت کران۔ تۄہہِ چھا پتہ رۄب چھُ تۄہہِ سۭتۍ محبت کران؟ رۄب چھُ اَسہِ سۭتۍ محبت کران۔ یہِ گژھِ نا یقیٖن آسُن، اَسہِ سۭتۍ چھُ اللہ تعالیٰ کیٛاہ کران؟ محبت۔ اگر نہٕ رۄب تۄہہِ سۭتۍ محبت آسہِ ہا کران، تیٚلہِ کتہِ میلہِ ہو تۄہہِ توفیٖق تُہۍ یِیِو وٕنکیٚس مسجد منٛز؟ یہِ چھُ محبتٕچ نِشٲنی۔ دپان، یہِ ٲس کوٗر اکھ، یہِ گٔے اَکہِ دۄہ حجِ بیت اللہ خٲطرٕ۔ ییٚلہِ یہِ حجِ بیت اللہ خٲطرٕ گٔے، یہِ ٲس اللہ تعالیٰ ہَس دُعا کران، مُختٔلِف دُعا ٲس منٛگان۔ تَتہِ چھُ اِنسان دُعا کران، حرمس منٛز ییٚلہِ آسہِ، پتہٕ کَرِ سُہ دُعا۔ یہِ اُمتٕچ کوٗر تہِ چھُ دُعا کران، مگر دُعا کرنہٕ پتہٕ چھُ یہِ وَنان، اے میانہِ رۄبہٕ، میٲنۍ یِم دُعا کٔرۍزِ قبوٗل۔ ژےٚ چھُے تَمہِ محبتُک قسم، یُس محبت ژٕ مےٚ سۭتۍ چھُکھ کران۔ یُس ژٕ محبت چھُکھ مےٚ سۭتۍ کران، ژےٚ چھُے تَمے محبتُک قسم۔ أمِس پتہٕ اوس بیٛاکھ بُزرگ، یہِ اوس أمِس کورِ ہِنٛدۍ یِم دُعا بوزان۔ اور اَمہِ پتہٕ اوس یہِ تہِ بوزان، ییٚلہِ یہِ کوٗر ٲس رۄبَس وَنان، رۄبہٕ، یِم دُعا کٔرۍزٮ۪م قبوٗل، ژےٚ چھُے تَمہِ محبتُک قسم، یُس محبت ژٕ مےٚ سۭتۍ چھُکھ کران۔ یہِ بُزرگ گوٚو أمِس کورِ نزدیٖک، دوٚپنَس، گوٚبرا، دُعا چھَکھ ژٕ کران، یہِ گوٚو ٹھیٖک، دُعا کرنَس منٛز چھُنہٕ اعتراض، دُعا چھُ مومِن سُنٛد ہتھیار۔ أسۍ گژھو اللہ تعالیٰ ہَس دُعا۔ نبی صلی اللہ علیہ وسلمن آو پرٛژھنہٕ، کیٛاہ بنٛدٕ سُنٛد دُعا چھا رد یِوان کرنہٕ یا بنٛدِین ہُنٛد دُعا چھا رد یِوان کرنہٕ؟ فرمووُکھ، زٕہٕنۍ نہٕ۔ تَمہِ ساتہٕ چھُ تٔمۍ سُنٛد دُعا رد یِوان کرنہٕ، ییٚلہِ اکھ بنٛدٕ دُعا کرُن بنٛد کرِ، دَپہِ ہے، مےٚ چھُنہٕ دُعہٕے قبوٗل۔ اللہ بچٲیِن۔ أسۍ چھِنہ منٛزٕ وَنان، یہِ چھُ سخت کلمہٕ، أسۍ چھِ دَپان، رۄب چھُنہٕ سون بوزنٕے، نعوذ باللہ۔ یُس رۄب دِل کٮ۪ن بیدن وٲقف آسہِ، یُس رۄب، بل هو اقرب الیہ من حبل الورید، یُس شہ رگہِ کھۄتہٕ زیادٕ نزدیٖک آسہِ، سُہ رۄب بوزِ نہ سٲنۍ دُعا؟ کُنہِ ساتہٕ چھُو تُہۍ دُعا منٛگان، یِمن دُعاہن چھُ فوری طور قبوٗلیت گژھان۔ فوری طور چھِ یِم دُعا قبوٗل گژھان اور تُہۍ چھِو اَمیُک اثر وٕچھان، دُعا گوٚو قبوٗل۔ کُنہِ ساتہٕ چھُو تُہۍ دُعا کران، اَتھ چھُ قبوٗل گژھنَس کینٛہہ وقت، منٛزٕ چھُ یہِ ریٚتۍ گژھان قبوٗل، منٛزٕ دۄیہِ ریٚتۍ، مگر دُعا چھُ قبوٗل۔ کینٛہہ دُعا چھِو تُہۍ کران، تِم چھِنہٕ دُنیاہَس منٛز گژھان قبوٗلٕے، ییٚمہِ خٲطرٕ تُہۍ تِم کٔرِو، شاید چھَنہٕ سۄ مُراد تۄہہِ پوٗرٕ گژھان۔ مگر نبی صلی اللہ علیہ وسلمو فرموو، تِم دُعا چھُ اللہ تعالیٰ ریشمہِ رُمالہِ منٛز محفوٗظ تھاوان أمِس بنٛدٕ سٕنٛدِ خٲطرٕ یا بنٛدی ہِنٛدِ خٲطرٕ۔ پتہٕ ییٚلہِ قیامت بپا گژھِ، أمِس یی وننہٕ، ہے، چون دُعا چھُ یہِ کہِ محفوٗظ، رٹ، آز لگی یہِ دُعا ضروٗرت۔ دپان، امہِ ساتہٕ ودِ پتہٕ یہِ۔ یہِ دپہِ، رۄبا، کاش نہٕ دُنیاہس منٛز ژےٚ میون کٕہٕنۍ دُعا آسُن قبوٗل کوٚرمُت، تِم سٲری دُعا مےٚ محفوٗظ آسٕنۍ روٗزمٕتۍ أزکہِ دۄہ خٲطرٕ۔ آز ٲس مےٚ ساروی کھۄتہٕ زیادٕ تِمن دُعاہن ہٕنٛز ضروٗرت۔ دُعا ٲسۍزیو مُسلسل اللہ تعالیٰ ہس منٛز، تِکیازِ تُہُنٛد دُعا چھُ ضروٗر اللہ تعالیٰ قبوٗل۔ اگر قبوٗل کرِ، تاثیٖر میلہِ جلدی۔ منٛزٕ ہیٚکہِ رٮ۪تھ لٔگِتھ، زٕ رٮ۪تھ لٔگِتھ، ؤری لٔگِتھ۔ اگر نہٕ کانٛہہ دُعا تۄہہِ باسہِ قبوٗل گوٚو، زانان ٲسۍزیو سُہ دُعا تھوٚو اللہ تعالیٰ ہن سانہِ خٲطرٕ محفوٗظ۔ قیامت کہِ دۄہ ییٚلہِ ساروی کھۄتہٕ زیادٕ بنٛدس دُعاہن ہٕنٛز ضروٗرت آسہِ، رۄب دِیَس سُہ دُعا۔ دُعا چھُ مومِن سُنٛد ہتھیار۔ اَسہِ پَزِ دُعا۔ کٔمِس پَزِ دُعا منٛگُن؟ إياك نعبد وإياك نستعين۔ اَسہِ پَزِ اللہ تعالیٰ ہَس مدد منٛگُن، اللہ تعالیٰ ہَس پَزِ دُعا منٛگُن۔ یہِ کوٗر چھُ رۄبَس دُعا منٛگان۔ بُزرگن دوٚپُس، کوٗرِ، دُعا منٛگُن چھُ ٹھیٖک، مگر ژٕ چھَکھ دُعہٕکِس ٲخرَس پٮ۪ٹھ رۄبَس وَنان، اے میانہِ رۄبہٕ، ژےٚ چھُے تَمہِ محبتُک قسم، یُس محبت ژٕ مےٚ سۭتۍ چھُکھ کران۔ کوٗرِ، ژےٚ کَتہِ چھے پتہ اللہ تعالیٰ چھُ ژےٚ سۭتۍ محبت کران؟ یِہوٚے چھُ میون سوال۔ یہِ ٲس کوٗر تہِ دیٖندار، أمِس ٲس تربیت۔ دوٚپنَس، ہے بُزرگا، مےٚ چھِ پتہ اللہ تعالیٰ چھُ مےٚ سۭتۍ محبت کران۔ یِہوٚے یقیٖن گژھِ اَسہِ حٲصِل آسُن۔ یقیٖنٕچ چھِ کمزوٗری اَسہِ، اَسہِ چھُنہٕ یقیٖنٕے۔ یقیٖنٕچ چھِ نعمت اَسہِ حٲصِل آسہِ، تیٚلہِ آسہِ سٲنۍ زندگی بدل، تیٚلہِ آسہِ سٲنۍ زندگی بدلیمٕژ۔ دوٚپنَس، کوٗرِ، ژےٚ کَتہِ چھے پتہ رۄب چھُ ژےٚ سۭتۍ کران محبت؟ دوٚپنَس، ہے بُزرگا، مےٚ ہسا چھِ دٔلیٖل، مےٚ چھِ پتہ اللہ تعالیٰ چھُ مےٚ سۭتۍ محبت کران۔ دوٚپنَس، کِتھ پٲٹھۍ؟ دوٚپنَس، مےٚ باسان ژےٚ چھُتھ نہٕ قرآنٕے پوٚرمُت۔ وٕچھ یہِ کوٗر کیٛاہ۔ دوٚپنَس، رۄب چھُنہ قرآنِ مجیٖدس منٛز کران بیان، والله رءوف بالعباد۔ بہٕ چھُس رءوف پننٮ۪ن بندن ہٕنٛدِ خٲطرٕ۔ بہٕ چھُس پننٮ۪ن بندن سۭتۍ محبت۔ رۄب چھُ قرآنس منٛز فرمان، بہٕ چھُس بندن سۭتۍ محبت۔ اوے ووٚنُے مےٚ، رۄب چھُ مےٚ سۭتۍ محبت۔ یہِ چھِ اکھ دٔلیٖل۔ دوٚیِم دٔلیٖل چھِ، بُزرگا، بہٕ ٲسٕس غریٖب، بہٕ ٲسٕس نہٕ یور یِنس قٲبِل، مگر غریٖب آسنہٕ باوجوٗد کوٚرمَس دُعا، میون دُعا کوٚرُن قبوٗل، غریٖب آسنہٕ باوجوٗد کرنٲونس حجِ بیت اللہ۔ یہِ چھِ دوٚیِم دٔلیٖل کہِ رۄب چھُ کران مےٚ سۭتۍ محبت۔ رۄب چھُ کران مےٚ سۭتۍ، یہِ چھَم دوٚیِم دٔلیٖل کہِ اللہ تعالیٰ چھُ مےٚ سۭتۍ محبت کران۔ رۄب چھُ پننٮ۪ن بندن سۭتۍ کران محبت۔ ییٚلہِ نہٕ ماجہِ یی پنُن بچہِ نارس منٛز ترٛاونس، ماجہِ یی نہٕ یہِ پسند، موج کرِ نہٕ یہِ پسند، اللہ تعالیٰ کتہِ کرِ پسند سُہ ترٛاوِ پننِس بندس کتھ منٛز؟ جہنمس منٛز۔ اللہ تعالیٰ چھُ وۄنۍ بہانہٕ تلاش کران۔ میون بندٕ گوٚژھ کُنہِ پٲٹھۍ اکھ قدم مےٚ کُن یُن۔ میون بندٕ گوٚژھ کُنہِ پٲٹھۍ پنُن اتھٕ تھوٚد تُلُن، یہِ گوٚژھ مےٚ منٛگہٕ منٛگ کرُن۔ اللہ تعالیٰ کرٮ۪س گردن آزاد از نارِ۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز چھُ رۄب آسمانِ دُنیاہس پٮ۪ٹھ نزول کران۔ پرٛٮ۪تھ دۄہ چھُ یہِ عمل سپدان۔ پرٛٮ۪تھ دۄہ چھُ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز اللہ تعالیٰ آسمانِ دُنیاہس پٮ۪ٹھ نزول کران۔ امہِ پتہٕ چھُ رۄب ونان پننٮ۪ن بندن، میانیو بندو، چھا کانٛہہ بیمار یُس شفا منٛگہِ رب العالمینس، دادٮ۪ن کرٮ۪س شفا پروردگار؟ مگر أسۍ چھِ آسان تمہِ ساتہٕ شۄنٛگِتھ نرم نرم بسترن منٛز۔ گۄڈٕ کیٛاہ شۄنٛگِتھ؟ أسۍ چھِ 2 بجے، 3 بجے وۄنۍ شۄنٛگان ٹی وی یو تل۔ أسۍ کھے ٹی وی ین زیادٕ، أسۍ آورٲے فلمو، ڈراماہو، موبایلو۔ اَسہِ چھَنہٕ فرصتھٕے یِوان۔ أسۍ وۄتھہو رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز، پتہٕ کرہو اللہ تعالیٰ ہس زارٕ پار۔ دپان صحابہن ہٕنٛدِس زمانس منٛز ییٚلہِ کانٛہہ شخص اوس نا مدیٖنہٕ کیو گلیو مٔنٛزۍ نیران، پرٛٮ۪تھ گرس ٲس آسان روشنی دزان، پرٛٮ۪تھ گرٕ منٛز ٲس آسان تلاوت گژھان، پرٛٮ۪تھ گرٕ منٛز ٲس آسان تلاوت چلان۔ رسول اللہ صلی اللہ علیہ وسلم درٛاے اکہِ دۄہ مسجد نبویس منٛز۔ اتہِ وٕچھُکھ ابو بکر صدیق رضی اللہ تعالیٰ عنہ تہجد پران، تہجدس منٛز پران آہستہٕ قرآن۔ بیٚیہِ کہِ طرفہٕ وٕچھُکھ حضرت فاروق اعظم رضی اللہ، یہِ وٕچھُکھ پران زورٕ زورٕ قرآن۔ یِمو ییٚلہِ دۄشوٕے صحابیو سلام پھِر، یِمن نِکھ بُلٲوِتھ۔ گۄڈٕ ووٚنُکھ ابو بکر رضی اللہ عنہ، فرمٲیُس، ابو بکر رضی اللہ عنہ، وَن سا، ژٕ کیٛازِ اوسُکھ تہجدس منٛز پران لٔدۍ قرآن؟ یہِ لوٚگ عرض کرنہِ، دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ اوسُس قرآن بوزناوان پروردگار۔ رۄب چھُ دِلن ہٕنٛدۍ راز زانان، مےٚ کیٛاہ ضروٗرت ٲس بہٕ پرٕ ہا بڑِ بڑِ، بہٕ پرٕ ہا زورٕ زورٕ۔ بہٕ اوسُس سُہ بوزناوان قرآن، یُس دِلن ہٕنٛدۍ بھید زانان۔ حضرت عمر رضی اللہ عنہس پرٛژھُکھ، ژٕ کیٛازِ اوسُکھ بڑِ بڑِ پران؟ دوٚپُن، بہٕ حض اوسُس بڑِ بڑِ پران امہِ موٗجوٗب، قرآن پٔرِتھ اوسُس شیطان دوٗر کران، یا رسول اللہ۔ بہٕ اوسُس شیطان ژلناوان، نمبر 1۔ نمبر 2، یِم وٕنکیٚس لوٗکھ آرامس، بہٕ اوسُکھ تِم یژھان بیدار کرُن۔ بہٕ اوسُکھ تِم یژھان۔ ییٚلہِ تَمہِ ساتہٕ ٲسۍ نا صحابن ہٕنٛدِس دورس منٛز ٲسۍ لُکھ روتلہِ گژھان بیدار، تَتہِ اوس گرن منٛز آسان تلاوت گوٗنجان، گرن ٲس آسان روشنی، لُکھ ٲسۍ آسان عبادتس منٛز محو، لُکھ ٲسۍ عبادت کران۔ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز ٲسۍ اللہ تعالیٰ ہس زارٕ پار آسان۔ آز چھِنہٕ أسۍ پنٛجہِ وقت نٮ۪ماز پران، فرٲیض نہٕ کُنہِ تہٕ نوٲفِلن ہٕنٛز چھَنہٕ۔ أسۍ کتہِ وۄتھو پتہٕ تہجدس؟ اَسہِ چھَنہٕ تیٖژاہ فرصتٕے۔ اَسہِ چھِ یِم پانٛژھ نٮ۪ماز بال بال اَتھِ یِوان، اگرے پَزِ۔ اگر نہٕ تہٕ تیٚلہِ چھِ أسۍ پَشہٕ پیٚٹھی شیٖن ترٛاوان، ہے وَلہٕ ضروٗری کیٛاہ؟ ضروٗری کیٛاہ چھِ؟ تُہۍ وٕچھِو، مسجدن اندر کوٗتاہ چھُ نٮ۪مازٮ۪ن ہُنٛد تعداد آز؟ گرس منٛز چھِ 10 بٲژ، 10و منٛز چھِ زٕ پران نٮ۪ماز۔ گرس منٛز چھِ ٲٹھ بٲژ، ٲٹھو منٛز چھُ اکھ پران نٮ۪ماز۔ ستھ چھِنہٕ پران نٮ۪ماز۔ تُہۍ کٔرِو پننٮ۪ن گرن پٮ۪ٹھ کلکولیشن۔ اگر تُہۍ گرس منٛز پانٛژھ فرد چھِو، وٕچھِو پانے کٔژ چھِ نٮ۪ماز پران۔ اگر 10 بٲژ چھِو گرِ، وٕچھِو کٔژ چھِ 10و منٛز نٮ۪ماز، کٔژ چھِ 10و منٛز نٮ۪ماز پران۔ اللہ تعالیٰ کٔرِن سانٮ۪ن حالن پٮ۪ٹھ رحم، اللہ تعالیٰ کٔرِن اُمت کِس حالس پٮ۪ٹھ رحم۔ اَسہِ چھُ اصلاح کرُن پننِس پانس، تجدیدِ ایمان چھُ کرُن۔ تہٕ بہٕ اوسُس عرض کران، اللہ تعالیٰ چھُ بہانہٕ آسان تلاش کران أمِس پننِس بندس۔ رٲژ ہٕنٛدِس ترٛیٚیمِس حصس منٛز ییٚلہِ یہِ بیدار گژھِ، امہِ پتہٕ کرِ رۄبس دعا، رۄب چھُس ونان، اے میانہِ بندٕ، ون شفا چھُ یہِ ضروٗرت، شفا سوزِ رب العالمین۔ حاجت چھِ یہِ ضروٗرت، رۄب کری حاجت روا۔ اگر بندٕ امہِ ساتہٕ منٛگہِ رۄبس، اللہم اجرنی من النار، رۄبا میٲنۍ گردن کر آزاد نارِ جہنم نِش، رۄب چھُ دپان فرشتن، گٔژھِو أمۍ سٕنٛز گردن کٔر اللہ تعالیٰ ہن جہنم نِش آزاد۔ اللہ تعالیٰ چھُ آسان بندس پراران، یہِ میون بندٕ کر منٛگہِ مےٚ، اللہ تعالیٰ کرٮ۪س عطا۔ تہٕ بہٕ اوسُس عرض کران، یومِ عرفہس پٮ۪ٹھ ییٖتیٛاہ لُکھ جہنم منٛز چھِ آزاد یِوان کرنہٕ، شاید چھِنہٕ بیٚیہِ کُنہِ دۄہ تیٖتیٛاہ یِوان آزاد کرنہٕ۔ یہِ چھِ یِمن 10 دۄہن ہٕنٛز فضیلت۔ پوٗرٕ ؤریَس منٛز فرموو نبی صلی اللہ علیہ وسلم، فرموو، افضل دۄہ چھو پتہ کٕم چھِ؟ یوم النحر ثم یوم القر۔ فرمووُکھ قربٲنی ہُنٛد دۄہ، یعنی 10 ذی الحجہ فرمووُکھ، پوٗرٕ ؤریَس منٛز چھُ افضل دۄہ یوم النحر، قربٲنی ہُنٛد دۄہ، بیٚیہِ یُس تَمہِ بعد بیٛاکھ دۄہ چھُ۔ یِم چھِ افضل تریٖن دۄہ دِتمٕتۍ قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ شیخ الاسلام امام ابن تیمیہ رحمہ اللہ کوٚرُکھ اکھ عظیٖم سوال۔ فرمٲیس، ماہ رمضانٕکۍ ٲخری 10 دۄہ چھا بہتر کِنہٕ ذی الحجہٕکۍ گۄڈٕنِکۍ 10 دۄہ چھِ بہتر؟ وٕچھِو جواب کیٛاہ دیُت شیخ الاسلام امام ابن تیمیہ رحمہ اللہ۔ کیٛاہ علم اوس تِمن، کیٛاہ برہان اوس اللہ تعالیٰ ہن تِمن عطا کوٚرمُت، کِتھ پٲٹھۍ ٲسۍ تِم فرق ہٮ۪کان کٔرِتھ؟ سوال کرن والٮ۪و کوٚر سوال، ماہ رمضانٕکۍ ٲخری 10 دۄہ چھا بہتر کِنہٕ ماہ ذی الحجہٕکۍ گۄڈٕنِکۍ 10 دۄہ چھِ بہتر؟ امام ابن تیمیہ رحمہ اللہ فرمووُکھ، ماہ رمضانٕکۍ یِم ٲخری 10 دۄہ چھِ، تِمن 10 دۄہن ہٕنٛز رٲژ چھِ بہتر تمام ؤری کیو رٲژو کھۄتہٕ، تِکیازِ تِمن 10 دۄہن اندر چھِ آسان شبِ قدر، تِمن منٛز چھِ لیلۃ القدر آسان۔ لہذا کٔرِتھ رٲژو اعتبار چھِ ماہ رمضانٕکۍ یِم ٲخری 10 دۄہ چھِ آسان، رٲژو اعتبار چھِ تَمچہِ رٲژ ساروی کھۄتہٕ بہتر ؤریَس اندر۔ مگر دۄہو اعتبار چھِ ماہ ذی الحجہٕکۍ 10 دۄہ ساروی کھۄتہٕ زیادٕ بہتر ؤری کیو دۄہو اندر۔ یِم 10 دۄہ چھِ ساروی کھۄتہٕ زیادٕ بہتر ؤری کیو دۄہو اندر۔ یِم 10 دۄہ۔ یہِ فرمو شیخ الاسلام امام ابن تیمیہ رحمۃ اللہ علیہ۔ اسہِ کٕم عملہٕ پزن یِمن 10 دۄہن منٛز کرٕنۍ؟ یِمن فضیلت وٲلۍ دۄہ چھِ۔ تۄہہِ وٕچھوٕ قرآنِ مجیدس منٛز چھُ رۄب قسم تہِ یِمن 10 دۄہن ہُنٛد کھٮ۪وان۔ رۄب چھُ ونان، "فصل لربک وانحر"۔ یِمے چھِ تِم 10 دۄہ یِمن اندر اللہ تعالیٰ ہن یومِ عرفہس پٮ۪ٹھ دیٖن کوٚر مکمل۔ احادیثن اندر وٕچھوٕ افضل ایام دِتۍ دُنیہٕکۍ یِم قرار جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن فرمووُکھ کہِ جہاد کھۄتہٕ زیادٕ افضل چھِ سُہ عمل یۄس یِمن 10 دۄہن منٛز کرنہٕ۔ جہاد کھۄتہٕ زیادٕ افضل چھِ سُہ عمل یۄس یِمن 10 دۄہن منٛز کرنہٕ یی۔ یُتُے ہوت نہٕ کینٛہہ، بلکہِ نبی صلی اللہ علیہ وسلمو فرموو، ساروی کھۄتہٕ زیادٕ پاکیٖز تہٕ ساروی کھۄتہٕ زیادٕ بہتریٖن عمل چھِ سۄ یۄس یِمن 10 دۄہن منٛز کرنہٕ۔ تہٕ یِم چھِ کینٛہہ احادیث یِمو سۭتۍ تۄہہِ فِکرِ توٚر کہِ یِم 10 دۄہ کۭتیاہ زیادٕ فضیلت وٲلۍ چھِ۔ اَسہِ کیٛاہ پَزِ وۄنۍ یِمن 10 دۄہن کَرُن؟ نمبر 1، تجدیدِ ایمان۔ اَسہِ پَزِ پننِس ایمانس تجدیٖد، تِکیٛازِ ایمان چھِ ساروی کھۄتہٕ بٔڑ دولت۔ ایمان کھۄتہٕ بٔڑ دولت چھُوا تۄہہِ بیٚیہِ کینٛہہ باسان؟ ایمان کھۄتہٕ چھِ حظ بیٚیہِ کینٛہہ بٔڑ دولت؟ اَمہِ ایمانُک قۭمتھ گژھِ تۄہہِ تَمہِ دۄہ معلوٗم، ییٚلہِ میٖزان گژھِ قٲیِم، جنت تہٕ جہنم یی اَننہٕ۔ جنت تہٕ جہنم ییٚلہِ اَننہٕ یی، ییٚلہِ اللہ تعالیٰ بندن درمیان عدل کرِ، فٲصلہٕ کرِ، یعنی قیامتُک دۄہ چھُ، ییٚمہِ دۄہ تۄہہِ یِمن چیٖزن ہُنٛد باضٲبطہٕ طور قۭمتھ معلوٗم گژھِ، ایٖمانُک قۭمتھ ییٚمہِ دۄہ تۄہہِ معلوٗم گژھِ، یہِ ایٖمان کوٗتاہ قۭمتی، یہِ ایٖمان کوٗتاہ قۭمتی چھُ۔ اَسہِ چھُ باسان یہِ ایٖمان ہے پونٛسو کھۄتہٕ تہِ چھا زیادٕ قۭمتی، یہِ چھا بنگلہٕ کھۄتہٕ زیادٕ قۭمتی، زٔمیٖن کھۄتہٕ زیادٕ قۭمتی، مگر واقعتاً چھُ یہِ ایٖمان پونٛسو کھۄتہٕ زیادٕ قۭمتی، زٔمیٖن کھۄتہٕ زیادٕ قۭمتی، بلکہِ دُنیہٕکہِ پرٛٮ۪تھ اَکہِ چیٖز کھۄتہٕ زیادٕ قۭمتی چھُ یہِ ایٖمان۔ ایٖمان کھۄتہٕ زیادٕ قۭمتی چھُنہٕ کٕہٕنۍ تہِ چیٖز۔ پننِس ایٖمانس ٲسۍزیو رٲچھ کران۔ تُہۍ وٕچھِو، یِم اللہ تعالیٰ ہن نعمتہٕ نِش محروٗم چھِ تھٲومٕتۍ غٲر مُسلِم، تُہۍ وٕچھِو تِم کوٗتاہ چھِ خرٕچ کران پبلک کامٮ۪ن اندر، رفٲہی کامٮ۪ن اندر، مگر تِمن چھا تَمیُک کانٛہہ فٲیدٕ حٲصِل؟ سُہ چھُ سورُے تِمن ضایع، تِمن چھُ سورُے سُہ ضایع۔ اَسہِ چھُ اللہ تعالیٰ ہن ایٖمان دیُتمُت۔ أسۍ اگر لۄکٹہِ کھۄتہٕ لۄکٕٹ عمل کرو، تتھ چھُ اجر موٗجوٗد حضرت رب العالمین سٕنٛدِس دربارس منٛز۔ ایٖمان، یہِ چھُ ساروی کھۄتہٕ بوٚڑ سرمایہِ أکِس اِنسانَس نِش۔ اَسہِ پَزِ اَتھ ایٖمانَس تجدیٖد کَرٕنۍ یِمَن 10 دۄہَن۔ اَسہِ پَزِ پَنُن ایٖمان ٹٹولُن، بہٕ کَتٮ۪ن چھُس، بہٕ کوٗتاہ آبَس منٛز چھُس۔ مےٚ پَزِ پنٛنِس ایٖمانَس تجدیٖد یِمَن 10 دۄہَن اَندَر۔ اَکھ صحابی آو، ابو عمر، سفیان بن عبداللہ رضی اللہ عنہ۔ أمۍ کوٚر عرض، یا رسول اللہ صلی اللہ علیہ وسلم، قل لی فی الاسلام قولا لا اسأل عنہ احدا غیرک۔ اے محمد صلی اللہ علیہ وسلم، مےٚ ؤنِو تِژھ کانٛہہ کتھا، اَمہِ پتہٕ گٔژھ نہٕ مےٚ بیٚیہِ کٲنٛسہِ کانٛہہ کتھ پیٚنۍ وننٕچ ضروٗرت۔ یعنی تیٖژاہ بہتریٖن کتھ ؤنِو مےٚ، مےٚ گوٚژھ نہٕ کٲنٛسے اَمہِ پتہٕ پیوٚن کینٛہہ وننٕچ ضروٗرت۔ نبی صلی اللہ علیہ وسلم فرمووُس، قل آمنت باللہ۔ وَن سا ژٕ میون ایمان کٔمِس پٮ۪ٹھ؟ اللہ تعالیٰ ہَس پٮ۪ٹھ۔ ثم استقم، پتہٕ روز تتھ پٮ۪ٹھ استقامتس اندر، پتہٕ روز ڈٔٹِتھ تتھ پٮ۪ٹھ۔ یعنی اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اَنُن، تَمہِ پتہٕ تتھ پٮ۪ٹھ ڈٔٹِتھ روزُن، یہِ چھَنہٕ لۄکٕٹ عمل، یہِ چھِ واریاہ بٔڑ عمل۔ أتھۍ ایمانس چھِ أسۍ یِمن 10 دۄہن تجدیٖد کرٕنۍ۔ پرٛٮ۪تھ کانٛہہ ٹٹولہِ پننِس ایمانس یورٕ گٔژھِتھ، بہٕ کوٗتاہ آبس منٛز چھُس، مےٚ کوٗتاہ ایمان چھُ دِلس اندر موجوٗد۔ اکھ گوٚو، أسۍ چھِ دعویٰ کران سٲری ایمان چھُ، مگر دعویٰہس چھُ تیٚلہِ شوٗب ییٚلہِ یتھ دعویٰہس عمل آسہِ۔ گوٚو، ایمانس کرو أسۍ یِمن 10 دۄہن اندر تجدیٖد۔ نمبر 2، فرٲیضن ہُنٛد کرو اہتمام۔ فرٲیضن ہُنٛد کرو اہتمام۔ فرٲیضن ہُنٛد چھُوا تُہۍ امہِ ورٲے تہِ اہتمام کران؟ تِمن ہُنٛد گژھِ نا اہتمام باضٲبطہٕ طور کرُن۔ مگر یِمن 10 دۄہن منٛز گژھو أسۍ زیادَے پہم کوٗشِش فرٲیضن ہُنٛد اہتمام کرنس۔ فرٲیض گژھو نہٕ یِمن 10 دۄہن منٛز ترٛاوٕنۍ۔ ہرگز گژھو نہٕ فرٲیض یِمن 10 دۄہن منٛز ترک أسۍ کرٕنۍ۔ نماز گژھو وقتس پٮ۪ٹھ ادا کرٕنۍ۔ نماز گژھو وقتس پٮ۪ٹھ ادا کرٕنۍ۔ گوٚو، فرٲیضن ہُنٛد کرو أسۍ یِمن 10 دۄہن منٛز اہتمام۔ تِکیازِ فرٲیضو ذٔریعے چھُ اکھ بندٕ اللہ تعالیٰ ہس قریب گژھان۔ اگر تُہۍ یژھان چھِو أسۍ گژھِ رۄبس نزدیٖک گژھٕنۍ، أسۍ گژھِ اللہ تعالیٰ ہس قریب گژھٕنۍ، فرٲیضو ذٔریعے چھُ انسان اللہ تعالیٰ ہس قریب گژھان۔ تو یِمن 10 دۄہن اندر کرو أسۍ فرٲیضن ہُنٛد خصوٗصی اہتمام، نوٲفِلن ہُنٛد تہِ کرو اہتمام۔ نوٲفِلن ہُنٛد تہِ کرو أسۍ اہتمام۔ ییٚلہِ بندٕ چھُ نوٲفِلن ہُنٛد اہتمام کران، یہِ چھُ رۄبس یوٗتاہ زیادٕ قریب گژھان، رۄب ونان، بہٕ چھُس پتہٕ أمۍ سُنٛد اتھٕ بنان، بہٕ چھُس أمۍ سُنٛد کن بنان، بہٕ چھُس أمۍ سٕنٛز چشمہٕ بنان۔ یِمو چشمو یہِ وٕچھان، یِمو کنو یہِ بوزان، یِمو اتھو یہِ کانٛہہ چیٖز تُلان۔ ییٚلہِ بندٕ چھُ اللہ تعالیٰ ہس یوٗتاہ نزدیٖک گژھان، نوٲفِلو ذٔریعہٕ چھُ اللہ تعالیٰ سُنٛد یہِ قُرب أکِس بندس حٲصِل گژھان۔ یِمن 10 دۄہن منٛز کرو أسۍ قرآنِ مجیدٕچ تلاوت کثرت سان۔ 10 دۄہن منٛز کرو أسۍ قرآنِ مجیدُک اکھ مکمل گردان یا کرو قرآنِ مجیدٕکۍ زٕ مکمل گردان۔ اگر أسۍ یژھان چھِ قرآنِ مجیدُک اکھ گردان کرٕنۍ، ترٛےٚ ترٛےٚ پارٕ چھِ دۄہس پرنہِ۔ اگر یژھو قرآنِ مجیدٕکۍ زٕ گردان کرٕنۍ، تیٚلہِ چھےٚ شےٚ شےٚ پارٕ قرآنِ مجید چھِ دۄہس پرنہِ۔ أسۍ کرو کثرت سان یِمن 10 دۄہن منٛز تلاوت۔ یِمن 10 دۄہن منٛز کرو أسۍ کثرت سان تکبیرات بلند، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ صحابیاتن متعلق چھُ آمُت، تِم ٲسۍ بانہٕ چھلان، تِم ٲسۍ غذا آسان تیار کران، تِم ٲسۍ گرٕچ کٲم کران یِمن 10 دۄہن منٛز، مگر تکبیرات ٲسۍ ورد تھاوان۔ آز چھِ سانہِ کورِ گرٕچ کٲم کران، بتہٕ رنان، غذا کران تیار، ڈُوان، لِوان، صفٲیی تھاوان گرس منٛز، نیٚبرِم أنٛدرِم کٲم کران، مگر زیٚوِ پٮ۪ٹھ چھُ بٲتھ آسان، ریکارڈ آسان، فحش کلام آسان، گٮ۪وُن آسان۔ صحابیات ییٚلہِ کٲم ٲسۍ آسان کران، تِم ٲسۍ یِمن 10 دۄہن منٛز کٲم کرنہٕ وِزِ ورد تھاوان تکبیرات، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔ صحابہن ہٕنٛدِس دورس منٛز ییٚلہِ کانٛہہ یِمن 10 دۄہن منٛز اوس بازر کُن نیران، تتہِ اوس گوٗنجان آسان یِم تکبیرات، اللہ اکبر، اللہ اکبر۔ یِم تکبیرات ٲسۍ گوٗنجان۔ تُہۍ تہِ کٔرِو تکبیراتن ہُنٛد اہتمام۔ کٲم کران کران، بتہٕ رنان رنان، عام دۄہن اندر تہِ ٲسۍزیو تُہۍ ذِکرِ ہُنٛد اہتمام کران۔ تُہۍ یُس غذا رٔنِو، سُہ آسہِ برکت وول غذا، تتھ آسہِ میچھر الگ۔ تُہۍ یۄس کٲم کٔرِو، تتھ آسہِ شوٗب الگ تتھ کامہِ، تتھ آسہِ حُسن الگ تتھ کامہِ، ییٚلہِ تُہۍ ذِکر کٔرِتھ کٲم کٔرِو۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، الحمد للہ تملأ الميزان۔ فرمووُکھ، تۄہہِ چھا باسان یہِ الحمدللہ ہلکہٕ کلمہٕ؟ منٛزٕ چھُنہ اَسہِ باسان، یہِ کیٛاہ لۄکُٹ کلمہٕ الحمدللہ؟ فرموو، مگر یہِ چھُ تیوٗتاہ بوٚڑ کلمہٕ، میٖزانس بَرِ یہِ کلمہٕ۔ رۄب سٕنٛدِ ترٛکڑِ منٛز ییٚلہِ یہِ کلمہٕ یی نا ترٛاونہٕ، اللہ تعالیٰ سٕنٛز ترٛکڑ یی بٔرِتھ اَمہِ کلمہٕ سۭتۍ۔ وسبحان الله والحمد لله تملأان، سبحان اللہ تہٕ الحمدللہ، او تملأ ما بين السماء والأرض۔ زمین و آسمانس بَرِ یہِ۔ زمین و آسمانس درمیان چھو پتہ کۭژاہ گیپ چھِ؟ کۭژاہ گیپ آسہِ زمینس تہٕ آسمانس درمیان؟ 600 ؤرین ہُنٛد چھُ فٲصلہٕ۔ کٔژن ہتن ؤرین ہُنٛد؟ 600 ؤرین ہُنٛد۔ پتہٕ چھُ اکہِ آسمان پٮ۪ٹھ بیٚیِس آسمانس تام بیٚیہِ 600 ؤرین ہُنٛد فٲصلہٕ۔ بیٚیہِ آسمان پٮ۪ٹھ بیٚیِس آسمانس تام بیٚیہِ 600 ؤرین ہُنٛد فٲصلہٕ۔ بیٚیہِ آسمان پٮ۪ٹھ بیٚیِس آسمانس تام بیٚیہِ 600 ؤرین ہُنٛد۔ کۭژاہ چھِ یہِ کائنات وسیع؟ گۄڈٕ کیٛاہ، یہِ گوٚو زمین و آسمان، اتھ درمیان چھِ یہِ خلا اَسہِ باسان۔ دپان تِم فرشتہٕ یِم عرشس چھِ تھپھ کٔرِتھ، یِم فرشتہٕ کتھ چھِ تھپھ کٔرِتھ؟ تۄہہِ چھا پتہ تِم کۭتیاہ قوی چھِ تِم فرشتہٕ؟ یہِ کنٕچ لوٗ چھےٚ آسان، کنہٕ پھیٚژ یتھ أسۍ ونان، تُہۍ چھِو یتھ کنہٕ پھیٚژٕے ونان، یۄس یہِ کنہٕ پھیٚژ چھےٚ آسان، تِم فرشتہٕ چھِ تیٖتیاہ قوی۔ کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام اگر تٔمِس اکھ سوار پکہِ نا، 500 ؤرین پکہِ سُہ۔ تیوٗتاہ چھِ تِم فرشتہٕ قوی۔ أکِس فرشتس چھُ کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام تیٖژاہ گیپ، اکھ سوار ہیٚکہِ 500 ؤرین پٔکِتھ أمۍ سٕنٛدِ کنہٕ پھیٚژِ پٮ۪ٹھ برابر پھیٚکِس تام۔ یہِ چھُ اکھ فرشتہٕ۔ ییٖتیٛاہ چھِ اللہ تعالیٰ ہس فرشتہٕ، أسۍ ہٮ۪کو نہٕ شُمار کٔرِتھ۔ تُہۍ وٕچھِو قوی کۭتیٛاہ چھِ یِم فرشتہٕ۔ أمِس فرشتس کیٛاہ جسامت کیٛاہ آسہِ أمِس فرشتس، ییٚمِس کنہٕ پھیٚژِ پٮ۪ٹھ پھیٚکِس تام 500 ؤری لگن پکنس۔ یہِ کوٗتاہ قوی آسہِ یہِ فرشتہٕ۔ یہِ چھُ اللہ تعالیٰ سٕنٛز مخلوق۔ تہٕ اللہ تعالیٰ سٕنٛز یہِ دُنیا تہِ، یہِ رۄب سُنٛد یہِ دُنیا تہِ چھُ واریاہ وسیع۔ 600 ؤری لگن یتھ پکنس۔ اکہِ آسمان پٮ۪ٹھ بیٚیِس آسمانس تام بیٚیہِ 600 ؤری، تتہِ پٮ۪ٹھ بیٚیہِ 600 ؤری، تتہِ پٮ۪ٹھ بیٚیہِ 600 ؤری۔ رۄب سُنٛد یہِ دُنیا چھُ واریاہ وسیع، رۄب سٕنٛز یہِ کائنات چھِ واریاہ زیادٕ، واریاہ زیادٕ وسیع چھِ اللہ تعالیٰ سٕنٛز یہِ کائنات۔ یتھ کائناتس پٮ۪ٹھ چھُ غور و تدبر کرنٕچ ضروٗرت چھِ۔ تہٕ بہٕ اوسُس عرض کران، تکبیراتن ہُنٛد کٔرِو تُہۍ یِمن 10 دۄہن منٛز زیادٕ زیادٕ اہتمام۔ سبحان اللہ، الحمدللہ، اللہ اکبر، یِم کلمات تھٲیِو ورد۔ الحمدللہ سۭتۍ یی میزان بٔرِتھ۔ سبحان اللہ، الحمدللہ، زٔمیٖن و آسمانس درمیان یۄس یہِ خلا چھَنہ، اتھ بَرِ یہِ۔ یعنی زٔمیٖن و آسمانس درمیان یۄس یہِ گیپ چھِ، یہِ کرِ اتھ پوٗرٕ، یِم زٕ کلمہٕ کرن اتھ پوٗرٕ، یہِ گیپ برن یِم زٕ کلمہٕ۔ ییٖتۍ چھِ وزن دار یِم، ییٖتۍ چھِ وزن دار یِم کلمہٕ۔ تکبیرات کٔرِو تُہۍ بُلند زیادٕ۔ یِمن 10 دۄہن منٛز پٔرِو تُہۍ زیادٕ زیادٕ درود جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کثرت سان پٔرِو تُہۍ درود۔ بالخصوص جمعہ دۄہ ٲسۍزیو پران، برٛٮ۪سوارِ دۄہ شام پٮ۪ٹھٕے ٲسۍزیو زیادٕ زیادٕ درود پرنُک اہتمام۔ جمعہ دۄہ ٲسۍزیو کثرت سان درود پران حضرت محمد مصطفیٰ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ نبی صلی اللہ علیہ وسلم فرمو، ییٚمۍ مےٚ پٮ۪ٹھ اکہِ لٹہِ درود پوٚر، اللہ تعالیٰ چھُ تٔمِس 10 رحمتہٕ نٲزِل، تٔمِس پٮ۪ٹھ 10 رحمتہٕ نٲزِل کران۔ بیٚیِس حدیثس منٛز فرمووُکھ، ییٚمۍ مےٚ پٮ۪ٹھ اکہِ لٹہِ درود پوٚر، اللہ تعالیٰ چھُ تٔمۍ سٕنٛدِس نامۂ اعمالس 10 گۄناہ مٹاوان، بیٚیہِ چھُ تٔمِس شخصس 10 درجات بُلند، 10 درجات بُلند کران۔ گاڑِ منٛز چھُ سفر کرُن کرنُے، پرو درود۔ زٔمیٖنس پٮ۪ٹھ چھُ گژھُن، پرو وتہِ وتہِ درود۔ گرِ چھُ انسان بِہِتھ، کامہِ سۭتۍ چھُ آوُر، ڈُوان چھُ، لِوان چھُ، بانہٕ چھُ چھلان، کرو درود پرنُک اہتمام، پرو درود جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہن پٮ۪ٹھ۔ گوٚو درود پرو یِمن 10 دۄہن منٛز أسۍ زیادٕ۔ بیٚیہِ تھاوو عرفُک روزٕ۔ بہتر چھُ أسۍ تھاوو سارنٕے دۄہن ہُنٛد، یِمن دۄہن ہٕنٛدۍ روزٕ۔ یوم ذی الحجہ، یِم ابتدٲیی 9 دۄہ چھِنہ آسان، پتہٕ ییٚمہِ دۄہ دٔہمہِ دۄہ أسۍ قۄربان چھِ کران، ییٚمہِ دۄہ عیٖد چھِ آسان، عیٖذ دۄہ ہٮ۪کو نہٕ روزٕ تھٲوِتھ، سُہ چھُنہٕ جٲیِز کینٛہہ۔ مگر باقٕے یِمن 9 دۄہن تھاوو روزٕ۔ اگر نہٕ وۄنۍ 9 دۄہن روزٕ تھاوو، یومِ عرفُک روزٕ تھاوو ضروٗری۔ رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚمہِ عرفُک دۄہ روزٕ تھوو، اکھ کرٮ۪س اللہ تعالیٰ پٔتمہِ ؤریِکۍ سٲری گۄناہ معاف، بیٚیہِ تھایس یِنہٕ وٲلِس ؤریَس منٛز، یُس یِنہٕ وول ؤری آسہِ، ایڈوانسَس منٛز اللہ تعالیٰ تھایس تَمِکۍ گۄناہ تہِ معاف کٔرِتھ، یُس روزٕ تھاوِ یومِ عرفُک دۄہ۔ گوٚو اَسہِ پَزِ عرفُک دۄہ روزدر، عرفٕکۍ دۄہ پَزِ روزدر روزُن۔ بیٚیہِ کَرو کٲم یِمَن 10 دۄہَن منٛز، نَم تُلٕنۍ، مَس کاسُن وغیرہ، تہٕ غٲر ضروٗری بال وغیرہ، یِم تراشو نہٕ، یِم تراشو نہٕ کینٛہہ۔ یِمن 10 دۄہن منٛز ییٚمِس قۄربٲنی کرنُک اِرادٕ آسہِ، تٔمِس پزِ نَم تُلنہٕ نِش احتیاط کرُن، مَس وغیرہ کاسنہٕ نِش تہِ پزِ تٔمِس احتیاط۔ تٔمِس پزِ نہٕ کاسُن توٚتام، یوٚتام، نہ پزِنَس نَم تُلٕنۍ توٚتام، یوٚتام نہٕ سُہ قۄربٲنی کرِ۔ تہٕ یہِ عمل تہِ کرو أسۍ انشاءاللہ، اتھ پٮ۪ٹھ تہِ دِیہِ اَسہِ اللہ تعالیٰ اجر انشاءاللہ المستعان۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲیِن تُہۍ سارنٕے ماجٮ۪ن سلامت، ہمشیرن سلامت۔ چوٗنٛکہِ آز اوس ذی الحجُک گۄڈٕنیُکُے دۄہ، مےٚ زون مُنٲسِب اَمہِ حوالہٕ کرہو تۄہہِ باخبر کہِ یِم یِم بہتریٖن ایام چھِ، یِمن ایامن اندر کۄس کۄس عمل کٔرِو تُہۍ اور تَمہِ عملہِ ہُنٛد کیٛاہ فٲیدٕ میلہِ تۄہہِ۔ اللہ تعالیٰ دِیِن بوزنہٕ پتہٕ عمل کرنُک توفیق۔ اللہ تعالیٰ تھٲینو تُہۍ سارنٕے سلامت۔